in the present scenario in the whole world, once you take your vision on the scenario of the whole world, you will see all the illiterates are within the Muslim community. وۄنۍ چھُنہٕ مُسلمانن منٛز سُہ قوت، سُہ طاقت کینٛہہ، یِم جہاز بناوہن، یِم کیمِکل بناوہن، یِم دیٖگر علوم تہٕ فنوٗنن ہُنٛد ارتقا کرہن۔ بدقسمتی چھُ مُسلمان مۄکلیو۔ تۄہہِ چھا پتہ جابر بن حیان کُس اوس؟ He was father of chemistry, modern سائنسُک علم تھاون وول۔ أمِس اوس اُستاد امام جعفر صادق۔ سُہ زٲنِو نا، سُہ کُس گوٚو؟ سُہ گوٚو لختِ جگر حضرت امام زین العابدینس، سُہ گوٚو لختِ جگر امام حسینس، سُہ گوٚو لختِ جگر سیدہ النساء فاطمۃ الزہرا۔ یِم علوم گٔے ارتقا پذیر پٔتمٮ۪ن صدین اندر۔ 1300 صدی مۄکلے، مُسلمان سائنسدان گٔے ختم۔ کیازِ؟ نہ چھُ وۄنۍ اَسہِ دیٖن، نہ چھُ وۄنۍ اَسہِ دُنیا، نہ چھِ أسۍ مذہبِ اسلام منٛز، قرآن منٛز تِم علوم تہٕ فنون ہٮ۪کان نٮ۪بر کٔڑِتھ۔ اوے فرماوان علامہ اقبال، جو دیکھا ان کتب کو یورپ میں تو ہوتا ہے میرا دل سی پارہ۔ ییٚلہِ مےٚ پننٮ۪ن اسلافن ہٕنٛز اعلیٰ سائنسی علومن پٮ۪ٹھ کِتابہٕ یورپ چٮ۪ن لائبریرین منٛز وٕچھ، میٲنِس جگرس گٔے پھرٛاٹھ، کیازِ کہِ مُسلمان اُمت چھِ فالج زد گٔمٕژ، یِہنٛدٮ۪ن اولادن اندر چھُنہٕ سُہ غاش، سُہ نوٗر، سُہ روشنی کینٛہہ۔ از چھُ میون بُزرگ پننِس بچس بی ٹیک، ڈاکٹری، انجینئرنگ کرناونہٕ خٲطرٕ تیار، صرف ییٚلہِ کھوژِ، تیٚلہِ کھوژٮ۪س مدرسہٕ سوزنس، درسگاہ سوزنس۔ جب سے آپ نے علم دین سے اپنے آپ کو ہٹا لیا، تیٚلہِ چھُ تی گژھان، یہِ کۄپوارِ مول شاخ چھُ تُلان، تس کورِ چھُ گردن ژٹان، یتھ کورِ متعلق نبیَن فرمو، فاطمۃ بضعۃ منی، کوٗر چھِ جگر کھونٛڈ محمد رسول اللہ۔ ییٚلہِ ژٕ دیٖن نِش دوٗران چھُکھ، تیٚلہِ چھُ تی سپدان، یہِ بڈگامہِ اندر سُہ شخص 30 ؤرشہِ کورِ چھُ اندر أنِتھ تُہنٛدٮ۪ن جسمہٕ کٮ۪ن تانن ٹُکرٕ ٹُکرٕ کران۔ ییٚلہِ ژٕ یی چھُکھ کران، علمِ دیٖن نِش چھُکھ دوٗر گژھان، تیٚلہِ چھُ باغِ مہتابس منٛز سیکس ریکٹ فاش گژھان۔ ماہِ رمضان کٮ۪ن بابرکت ایامن منٛز چھُ زِنہُک اَڈٕ کٔشیٖرِ ہٕنٛدِ سرِ زمیٖن منٛز روزان۔ مطلب کیا ہے؟ مقصد کیا ہے؟ بس وجہ اتنا ہے، ہم اس تعلیم سے دور ہو گئے جو محمد عربی علیہ الصلوۃ والسلام لے کر آئے تھے۔ البرٹ آئنسٹائنس ہیوٗ عظیم محقق تہٕ سائنٹسٹ ونان، دپان، the religion without science is lying. سُہ مذہب یتھ منٛز نہٕ سائنس آسہِ، سُہ چھُ لوٚنٛگ۔ But the science without religion is completely blind. سُہ سائنس یتھ منٛز نہٕ اسلام تہٕ مذہبٕچ تہٕ دیٖنٕچ تلقین آسہِ کینٛہہ، سُہ چھُ اوٚن۔ تِمن چشمن چھُنہٕ گاشٕے، یِمن سائنسُک علوم آسہِ تہٕ محمد عربی سُنٛد دیٖن آسن نہٕ زانان کینٛہہ۔ نعرۂ تکبیر۔ اللہ تعالیٰ تھٲیِن۔ نعرۂ رسالت۔ اللہ تعالیٰ تھٲیِن۔ اسلام۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت، اَسہِ تہِ سلامت۔ بہٕ کرٕ دعا مگر درود کہِ اَکہِ بندٕ پتہٕ۔ صلی اللہ علیک یا رسول اللہ وسلم۔